نیاز کرنٕچ جاے۔ دوٚپُکھ چھَنہٕ اَتھ سِرَس آسرا دوٚپُکھ چھَنہٕ اَتھ سِرَس کرنٕچ جاے آسرا۔ سپُن تیُتھ تٲثیٖر نہٕ سٲرِیَن خۄدایے، دوٚپ ہسا خۄدا۔ وۄنۍ وَن رنٛگیٖن تہٕ روح افزا۔ از کِتابِ معجزہ مناقبِ مرتضوی۔ معجزہ۔ وَن معجزہ۔ اللهم صل على محمد وآل محمد۔ ساری بگوش ہوش روٗزتو، بوٗزتو یہِ راز أنۍتو بجایے خاصم آدابِ صلوات۔ اللهم صل على محمد وآل محمد۔ یہِ کیٛاہ چھُ موقع یِہوٚے جایہِ مداثرہ، یعنی یِہوٚے اللهم منٛز مداح خان۔ سیوٚدُے ؤنۍ زِ دوستدارا، غریب اکھ رازے اوسُس لِوایہِ شاہِ اولیا۔ دپان پھیران اوس، ٲخرس منٛز اوس مداح خانہ، تۄہہِ چھُو یہِ نظرن تل۔ خدا ؤلِن پننہِ رحمتہٕ سۭتۍ حکیٖم حسن صٲبس، تُہنٛدٮ۪ن امواتن اسلافن سان۔ اوس پھیران پران مدح شاہ لیل النہارا۔ صبحس تہٕ شامس اوس پران مدح امیر المومنین علیہ السلام۔ کران اخذ زر، پران حمدِ بے نیاز۔ صلوات۔ اللهم صل على محمد وآل محمد۔ توتہِ أکِس مسجدِ منٛز صغیٖر کبیٖر لوٗکھ واریاہ بِہِتھ اوس لوٗکھ۔ در فرازے گٔژھِتھ توٚتُے کوٚرُن در فراز۔ اللهم صل على محمد وآل محمد۔ صغیٖر کبیٖر، بٔڑۍ لۄکٕٹۍ ٲسۍ بِہِتھ۔ تاو اتھ مجلسہِ منٛز یہِ مداح خان جناب امیر المومنین علیہ الصلوۃ والسلام۔ ییٚلہِ مداح پوٚرُن جناب سُنٛد تہٕ کیٛاہ چھُکھ ونان؟ مداح پٔرِتھ دوٚپنکھ دوستدارا، تۄہہِ منٛز چھُنا کانٛہہ دوستدار؟ کریم نہٕ انقراض، کھیایم نان حلوا، کریم نہٕ۔ اللهم صل على محمد وآل محمد۔ مداح ییٚلہِ پوٚرُن، دوٚپنکھ، تۄہہِ منٛز چھُنا کانٛہہ جناب امیر سُنٛد دوستدارا؟ مےٚ کھیٛایہِ حلوا، بیٚیہِ کھیٛایم ژوٚٹ۔ دَپان، ییٚلہِ أمۍ یہِ موٚنگ، تَتھ مجلِسہِ منٛز برخلاف بِہِتھ اوس اکھ بدکارا۔ مداح بوٗزِتھ ژھیوٚنُس جگر، سپنس مقدار۔ یہِ سپنُس نہٕ برداش۔ جناب امیر المومنین علیہ السلام سٕنٛدۍ یِم فضٲیِل۔ کیٛاہ چھُس ونان؟ دوٚپنس، وَلہٕ گرٕ میون مطلب برارا، سپنی مطلب۔ نیون گرٕ پانس سۭتۍ، بنٛد دروازے کرنٲیِن بنٛد۔ اللهم صل على محمد وآل محمد۔ کِتھ کٔنۍ ووتمُت چھُ اَسہِ تام؟ کۭژاہ قۄربٲنی چھِ دِژمٕژ دوستدارِ اہلِ بیت۔ دوٚپنس، "وَل سا میون گرٕ، چون مطلب سپدِ روا۔" دپان ییٚلہِ نیوٗن پانس سۭتۍ، دروازٕ کرنٲیِن۔ کیٛاہ کوٚرُن؟ دوٚپُن، غلامس کرتھ آزاد، یی چھُ تکرارا ژےٚ سۭتۍ، یی چھُ۔ سرفرازے، بیٚیہِ 1000 دینار دِتھ کرتھ سرفراز۔ دَپان، ژےٚ سۭتۍ چھُ یِہوٚے گُفتار، ژےٚ سۭتۍ چھُ یی لفظ۔ بہٕ کرتھ آزاد، بیٚیہِ دِمے 1000 دینار۔ دوٚپنس، مےٚ کیٛاہ چھُ کرُن؟ رژھ رژھ جناب سٕنٛدِ ناوٕ، ییٚمِس ییٚمِس یاد آسہِ، رفاقت امام حسینہِ ناوٕ۔ ییٚمہِ دُشمنن زولُم جگر، ژَٹُس دَس تہٕ سنگیٖنَے اَنرِس مانا کیٛاہ کرُس؟ کُس ستم کرُس؟ تھوٚد پہن روٗزِو امام حسین۔ لوٚگُم اَتھِ ہٮ۪مہٕ۔ یہِ چھُ دوست دانہِ ابو تراب۔ اسٕنزِ زیوِ شاہ فضیلت بوزنس کر۔ بیٚیہِ وَنہٕ۔ لوٚگُم اَتھِ ہٮ۪مس قصاص۔ یہِ چھُ دوست دانہِ ابو تراب۔ اسٕنزِ زیٚوِ شاہ سٕنٛز فضیلت بوزنس کر۔ اسٕنزِ زیٚوِ شاہ سٕنٛز فضیلت بوزنس کتہِ اوس مےٚ تاب؟ بوز ہا جناب امیر المومنین علیہ السلام سُنٛد۔ ژٕ کیٛاہ کرُس؟ کیٛاہ حُکم دیُتُن أمِس غلامس دوزدار؟ گنٛڈ۔ گنڈوس اتھ کھوٚر سر تا پا آز۔ بدن مویہِ مویہِ کروس چھوکھ۔ قبول کٔرِنو حضرت زہرا سلام۔ دوٚپنس، گنڈوس اتھ کھوٚر سر تا پا آز۔ کیٛاہ کرُس؟ کُس ستم کرُس؟ اکھ ژٹُس زبان، کاسے سر بیٚیہِ۔ روزدارو پننہِ پننہِ جایہِ، وۄنۍ رفاقت کرو أمِس مداح خانس۔ یہِ اوس دۄنوَے بیٚیہِ۔ مےٚ چھُنہٕ تگان وَنُن توتہِ زیادٕ۔ بیٚیہِ وَنَے، مگر تُہۍ چھِو صاحبِ معرفت۔ خدا کٔرِنو قبوٗل۔ أمِس مداح خانس سۭتۍ کٔرِنو معشوق۔ گرو چھُو درٛامُت۔ اکھ ژٹُس زبان، کاسے سر بیٚیہِ۔ کیٛاہ کوٚرُن؟ ادٕ تس ملعوٗن سُنٛد حُکُم، انہِ بجا سُہ کافر تس أکِس مقبرس اندر۔ ترٛووُن بے ہوش مردٕ زن سُہ مُضطر، اوسُس زخمن۔ کیٛاہ کرِ؟ مۄہبو ترٛووُن بے ہوش مردٕ زن سُہ مُضطر۔ خوٗن جٲری اوسُس زخم۔ اتھ ہُنِلانس منٛز یہِ مداح خان کیٛاہ کرِ؟ کٔمۍ سٕنٛز وۄمید؟ کیٛاہ کران دوستان؟ اَسہِ تہِ چھُ ناو مُشکِلن منٛز، أسۍ چھِ مُشکِلن منٛز۔ أسۍ تہِ دِموس۔ ناقصن، یِم پنٕنۍ ناقصن۔ آ محبو، ادٕ تمے ژجہِ مٔتۍ زِ نجفہٕ چھِ آگ، مُشکِل کُشا چھُ۔ آ محبو، تمے ژجہِ مٔتۍ زِ۔ سبحان اللہ۔ أسۍ چھِ مُشکِلن منٛز۔ أسۍ چھِ مُشکِلن منٛز۔ ہے، بلاے گٔے اَمہِ کھۄتہٕ وَنَے۔ آے دَپان محبو، تَمے ژَجہِ مَژِ زیٚیہِ تٔتھۍ۔ وَلہٕ أمِس مداح خانس سۭتۍ أسۍ تہِ دِمو فریاد پننِس آغس مُشکِل کُشا۔ أمۍ مداح خانن یُس فریاد آسہِ دیُت، اَتھ سۭتۍ کرو أسۍ تہِ توسل۔ دیُتُن صدا، مےٚ صٲب کانٛہہ چھُ آغہٕ سانیو۔ صدا دِوان، یہِ مداح خان جناب امیر المومنینس۔ دوٚپُس، آغہٕ میٛانیو۔ بیٚیہِ وَنے زورے۔ نہ، أسۍ تہِ وَنو، أسۍ تہِ ترٛاووس، وَلہٕ پَنٕنۍ مُشکِل ترٛاووس برونٛٹھ کَنہِ۔ أسۍ تہِ چھِنا مُشکِلَن منٛز۔ دوٚپنَس، آغہٕ میٛانیو، مےٚ صٲب ژےٚ سِوا کانٛہہ چھُ آغہٕ میٛانیو۔ آغہٕ۔ صدا دِوان یہِ مداح خوان۔ دپان اوس تمہِ ساتہٕ حضرت خضر علیٰ نبینا علیہ الصلوۃ والسلام کران طواف نٲیِبِ روضۂ رسول۔ اتھ روضس چھُ گژھ کران حضرت خضر۔ روضہٕ منٛز گوٚو، سری منٛز گوٚو صدا، یا اخی۔ مقصد چھُس کران ژٕ وَن، مےٚ چھُ وقت ووتُم واریاہ ہیوٗ۔ یا اخی، ژٕ گژھا مصرس۔ میون مداح خوان ہسا چھُ۔ سُہ ہسا چھُے مقبرس منٛز۔ وَن چھے تٔمِس ژٔٹِس ترٛٲومٕتۍ۔ یا اسمِ اعظم کٔرِتھ جنابن تعلیٖم۔ دوٚپنس، یِم گٔے، یِم پٔرۍ زٮ۪س تِمن ژَٹٮ۪ن مَتٮ۪ن۔ دَپان تۄہہِ ییٚلہِ عرض کوٚر، مۄخصر چھُس وَنان زٕ وَنو، مےٚ گژھِ معٲفی دِنۍ۔ تۄہہِ ییٚلہِ عرض کوٚر جناب خضر علیٰ نبینا علیہ السلام، ووت اَتھ مقبرس منٛز وٕچھُن یہِ مداح خوان جناب امیر۔ دپان تِمے اسماء اعظم پٔرنس، یہِ جناب امیر المومنین علیہ السلامن اوسُس فرمومُت۔ دپان بیٚیہِ گٔے صحیح یِم بنٛد وُستاد۔ دوٚپنس جنابن دوٚپُے پگاہ گٔے زِ تٔتھۍ جایہِ بیٚیہِ، تٔتۍ پٔرۍ زِ میٲنۍ مداح۔ مداح پٔرِتھ ؤنۍ زٮ۪کھ بیٚیہِ ہے چھُنا کانٛہہ دوستدار۔ دپان یہِ گوٚو واقعہ کران بیان کوکب دُریس منٛز۔ ییٚمہِ ساتہٕ ہسا یہِ پگاہ بیٚیہِ گوٚو، بیٚیہِ کوٚرُن مداح امیر المومنین علیہ السلام بیان۔ بیٚیہِ دوٚپنکھ، چھُوا کانٛژھا؟ مےٚ دی ہا ژوٚٹ، مےٚ دی ہا ہٲر۔ دپان جوانا گوٚو استاد، دوٚپنس، وَلہٕ میون گرٕ، پکھ میون گرٕ۔ دپان ییٚلہِ نیوٗن پانس سۭتۍ، اَتہِ وُچھُن یِہوٚے مکان، یِہوٚے گرٕ، ییٚتہِ أمِس یہِ حالت ٲسٕکھ کٔرمٕژ، ییٚتہِ یہِ چھۄکہٕ لد اوسُکھ کوٚرمُت۔ دوٚپنس، کیٛاہ چھُکھ وُچھان؟ دوٚپنس، بہٕ اوٚنہَس راتھ تہِ یوٗرۍ۔ دوٚپنس، آ، یہِ چھُ سُے مکان۔ دپان ییٚمہِ ساتہٕ دوٚپنس، سُہ کیٛاہ واتہِ ہے؟ دوٚپنس، سُہ اوس تَس کوٹھس مول۔ دوٚپنس، سُہ کَتہِ چھُ؟ دوٚپنس، وَلہٕ بہٕ ہاوَے۔ دپان آنٛگنَس منٛز کوٚڑُن، اَتہِ ہوونَس کُلِس گٔنٛڈِتھ کرٛہُن ہاپُت۔ دوٚپنس، ژےٚ پتہٕ کوٚر أمِس خداوندِ کریٖمن یہِ عذاب۔ ژٕ اوسُکھ جناب امیر سُنٛد مداح خوان، ژےٚ کوٚرُے أمۍ ظُلُم، مگر وٕچھ خداین کۄس شکل کٔر أمِس۔ دپان وٕچھان وٕچھٲنی چھُ یہِ مداح خوان جناب سُنٛد، آسمان ؤژھ نارٕ ترٛٹھ، یہِ ہاپُت زول۔ مگر أمۍ صاحبِ کِتابن ووٚنمُت، دوٚپمُت چھُن جناب امیرس گوٚو نہٕ برداش أمِس مداح خوان سٕنٛز صدا۔ بہٕ کرٕ ہا سوال۔ تُہۍ واتنٲیِو دِل یتھ جایہِ دِل آسہِ۔ وۄنۍ یہِ زَن زوٚن، وۄنۍ اوس خاک امام حسین۔ یہِ معجز پھران اشراقا مےٚ۔ گوم جگر خونے۔ انصاف دیٖتو دوست دارو، تتھ سِرس مصلحت اوس۔ روزِ عاشورا کیٛاہ۔ أکِس پۄترٕ مٲلِس دِوان۔ رۄٹہِ اوس اَتھ کوٚرمُت، رۄٹہِ اوس مرگو۔ ییٚلہِ نہٕ مداحس کُن فریادہ بوج تھوٚو۔ میانہِ کُنہِ آرام یِیے کعبے۔ مگر ییٚمہِ صاحبِ کلامن کُس حسرت۔ کل گوٚو افسوسا پان مٲے زینان۔ ہاے۔ اَتہِ کٔرِتھ وَنو لیل کران نِندٕر پیٚیے پوٚتُے۔ پوترٕ دودٕ چھُنہٕ کانٛہہ زخما تہِ زانان پوترٕ دودٕ۔ کیٛاہ کران یہِ پوترٕ دود؟ کران سوٗراخ، جگرس چھُ مانان، ونِتھ چھنہٕ ژلان امِچ تلخی۔ پچہِ پٮ۪ٹھ چھِ یِم داغ آسان پوترٕ دودٕ۔ أمِس پوترٕ مٲلِس۔ دپان، ہاے ہاے، سُہ کتھ پٲٹھۍ ہیٚیہِ ہے آراما؟ جوان تس کٲنٛسہِ یہِ خبر نہٕ۔ مگر دعوا چھُ جناب عباس سٕنٛدٮ۪ن مُریٖدن، یِم آمٕتۍ چھِو گرو، حضرت عباسس کٔرۍزیو جناب۔